دنیاس من چھ عبادت کرن تم تہ یم اللہ تعالیٰ ہس تہ چھ عبادت کرن غیر اللہ ہس تہ چھ عبادت کرن دنیاس من چھ عبادت کرن تم تہ یم رب العالمینس سیت سیت منگنس اندر اخ ربس تہ چھ منگن رب العالمینس بغیر بیئی کانس تہ چھ منگن ربس تہ سجدہ کرن تس بغیر بیئس تہ سجدہ کرن ربس تہ نفع نقصانک مالک زانن تس بغیر بیئس تہ نفع نقصانک مالک زانن یہ چھ عبادت ضائع یہ چھ عبادت ضائع صحیح حدیث مبارکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم قیامت کے دہ کرے اللہ تعالیٰ اعلان انا اغنی شرکائی یعنی شرک فرمائے بہ سو شریکو مز پنہ حص نش ساری کھت زیادہ بے پروا تو بے فکر فمن اشرک معی غیری یم تہ مے سۭتۍ کانہہ شخصا شریک آس ٹھہرومت ترکتہ و شرکہ پن حص چھس بہ تمسی پشراو ییٚلہِ قیامت کہِ دۄہ دَپیٚس پروردِگارا أڑ نٮ۪ماز پٔرٕم چانہِ خٲطرٕ دَپیٚس یہِ گٔے سٲرٕے ہُمسٕے حِساب جزا ژھانٛڈ تٔمسٕے نِش بدلہٕ ژھانٛڈ تٔمسٕے السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وکفا وسلام علی عبادہ الذین اصطفا وبعد اللہ تعالیٰ سُنٛد حمد و ثنا ییٚمہِ اللہ تعالیٰ ہن أسۍ یَتھ مجلسہِ اندر جمع فرمٲے دروٗد و سلام ٲسِن برذاتِ پیغمبر رحمت صلی اللہ علیہ وسلم یِم اللہ تعالیٰ ہس سٕنٛدۍ ٲخری پیغمبر تہٕ اللہ تعالیٰ ہس سٕنٛدۍ ٲخری رسول چھِ اللہ تعالیٰ کٔرِن یتھ مجلِس پٮ۪ٹھ پنٕنۍ رحمت نٲزِل پنٕنۍ برکت نٲزِل پننہِ عفو تہٕ درگُزر سۭتۍ ؤلِن رب العالمیٖن آز چھِ بودوار 2 دسمبر 2021 عُرشی جامعہ سلفیہ مسجد اہل حدیث کرال کھوٚڑ سری نگرس اندر یہِ مجلسہِ نوٗرِ قرآن مُنعقد کران أسۍ چھِ یتھ مجلسہِ اندر چھُ اسہِ انشاء اللہ تعالیٰ سورہ بقرہ آیت نمبر 21 پٮ۪ٹھ شروٗع کرُن اور حسبِ عادت ہر کُنہِ مجلسہِ اندر چھِ أسۍ اکھ اکھ زٕ زٕ آیت یتن أسۍ بوزان تہٕ بوزناوان آز تہِ بوزو تہٕ بوزناوو اکھ زٕ آیتہٕ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیٖق پٔتمِس درسس اندر بوٗز اسہِ یا پٔتمِس درسس تام بوٗز اسہِ گۄڈنیُک رُکوع سورہ بقرہُک یتھ اندر اللہ تعالیٰ ہن لوٗکن ہٕنٛدۍ مُختلِف اقسام بیان کٔرۍ کامیٲبی ہٕنٛدۍ اہم صِفات تہٕ راز بیان کٔرۍ تہٕ لوٗکن ہٕنٛزِ ناکٲمی ہٕنٛدۍ تہٕ لوٗکن ہٕنٛدٮ۪ن بُرٕ خصٲیلن ہٕنٛز اہم علامژ اللہ تعالیٰ ہن بیان آسہٕ کرِمژٕ آز چھُ اسہِ بوزُن اللہ تعالیٰ سٕنٛدِ ییٚمہِ فرمان پٮ۪ٹھ اعوذ باللہ من الشیطان الرجیم یا ایها الناس اعبدوا ربکم الذی خلقکم من نفس خلقکم والذین من قبلکم لعلکم تتقون ترجمہ چھُ یا ایها الناس اے تمام لوٗکو اعبدوا ربکم عبادت کٔرِو پنٛنِس ربس الذی خلقکم ییٚمۍ تُہۍ پٲدٕ چھِنو کٔرمٕتۍ والذین من قبلکم اور بیٚیہِ چھِن تِم کٔرمٕتۍ پٲدٕ یِم تۄہہِ برونٛہہ ٲسۍ لعلکم تتقون وۄمید چھِ کہِ تۄہہِ گژھِ تقوا نصیٖب تقوا گژھِ حٲصِل یُس یہِ آیت مُبارکہ چھِ یا ایها الناس اے لوٗکو اوٚتامَتھ ٲسۍ اللہ تعالیٰ ہن لوٗکن ہٕنٛدۍ اقسام بیان کٔرمٕتۍ تِم قٕسم بیان کرنہٕ پتہٕ چھُ اللہ تعالیٰ یِمن سارنٕے قٕسمن آلو کران یا ایها الناس اے ساروٕے لوٗکو قرآنِ مجیٖدس اندر ییٚتٮ۪ن یا ایها الناس آسہِ مُفسریٖنو اندر سید المفسریٖن صحابے کرامو اندرٕ جلیل القدر صحابی حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ تِم فرماوان ییٚتٮ۪ن قرآنِ مجیٖدس اندر اللہ تعالیٰ ہس اوس اہلہِ مکہن آلو کرُن تَتٮ۪ن فرمون یا ایها الناس ییٚتٮ۪ن اللہ تعالیٰ ہس اوس قرآنِ مجیٖدس اندر اہلہِ مدیٖنہن آلو کرُن تَتٮ۪ن فرمون یا ایها الذین آمنوا یہِ چھُ ابن عباس رضی اللہ تعالیٰ عنہ یِہُنٛد تفسیٖر یِمو فرمومُت یا ایها الناس یہِ ہسا چھُ قرآنِ مجیٖدس منٛز استعمال گژھان یہِ اسلوٗب اہلہِ مکہن ہٕنٛدِ خٲطرٕ اور یُس یہِ ییٚتٮ۪نَس یا ایها الناس اَمہِ منٛز چھُ مُراد عامت الناس سٲری لوٗکھ مگر غٲلِب چھُ قرآنِ مجیٖدَس اندر یا ایها الناس منٛز مُراد اہلہِ مکہ
اور یا ایوہ الذین آمنو اگرچہ تمہ سے آسان مراد سری مومن چاہے تم مکہ مکرمہ کیسن یا مدینہ کیسن مگر غالب چونکہ سو اسلوب چھ اللہ تعالیٰ ہن استعمال کورمت کار یل نبی صلی اللہ علیہ وسلم ہجرت اس کرمت یل ایمان اس لوکن ہندن دلن مز رسخ سپدیومت اد اس اللہ تعالیٰ ہن پتہ کورمت من آلو یا ایوہ الذین آمنو کے الفاظ سے یتن رب العالمین فرمان یا ایوہ الناس اے تمام لوکو ام بروٹ اللہ تعالیٰ لوکن ہند قسم کرمت بیان کفار گڈ مومن پت کفار پت منافق پت فرمو اللہ تعالیٰ یا ایوہ الناس اے تمام لوکو اتن فکر تارن کہ یس اللہ تعالیٰ سن دعوت یس اللہ تعالیٰ سن آلو یس اللہ تعالیٰ سن دین سہ لوکن سارن ہند خاطر تات مز لوک مشترک مومنس تہ اللہ تعالیٰ سن تیتھے حکم شریعت کافرس تہ منافقس تہ اور یم سات اللہ تعالیٰ پنس دینس کن بلاون پنہ فرما برداری کن بلاون تم ساتن اللہ تعالیٰ سارن لوکن بلاون یو سری کرو اللہ تعالیٰ سن عبادت کرو تم سن فرما برداری اگر کافر تی اللہ تعالیٰ سندس درس پہ اللہ تعالیٰ سندس فرمانس پہ کر عمل رب العالمین ام سن عمل کر تسلیم تو قبول اگر منافق تی اگر کان تی اس اللہ تعالیٰ سے نافرمان آس پت کر اللہ تعالیٰ سن نافرمانی رب العالمین دیس نا دک کی اس کلمس آس منکر تمس کلم پڑھن اس نماز آس منکر تمس نماز پڑھن اس نو روزہ آس تھونی تمس روزہ تھونی ہر کانس تو پنہ پنہ اعتبار نت اگر کان نعوذ باللہ کافر آس سن بہ پڑھ نماز تم سی تمس فائدہ یوتام تمس کلمہ آس کیا سہ اصل الاسلام بیاکھ شخص تمس ساری اوصاف مگر سہ اللہ تعالیٰ بچین کانس حق کھیوان تمس پنہ حساب توب یل اللہ تعالیٰ سن آلو یل رب العالمین سندس دینس پہ عمل کریں تم سات آلو کمن خاطر سارن لوکن خاطر یا ایوہ الناس اے تمام لوکو رب العالمین کور یمن ندا اعبدوا ربکم عبادت کرو پنس ربس اس اعبدوا یہ جم ہک سیگ فعل امر عبادت کرو مطالبہ کورمت اللہ تعالیٰ ہن لوکن پنہ عبادت اور یہ قرآن مجیدس اندر ساری خود گوڑی حکم ام بروٹ چھ قرآن مجیدس اندر اللہ تعالیٰ ہن کنی آیتس مز کہیں حکم دیتم ام بروٹ یم تہ آیت تم چھ اوصافن پہ مبنی گوڑ آئے مومنن ہند صفت بیان کرنے پتہ آئے کفارن ہند صفت خصائل بیان کرنے پتہ آئے منافقینن ہند خصائل تہ اوصاف بیان کرنے حکم اس نہ اوتامت کہیں قرآن مجیدس من جو ساری خود گوڑی حکم چھ سہ اکوہ آیت پت یا ونو وہ آیت پت اکوہمس آیت اندر وہ آیت اخ رکو اوتامت چھ اللہ تعالیٰ ہن لوکن کان حکم کورمت کی اور اکوہم آیت مز گوڑی حکم سہ کمیک حکم چھ کورمت میں کرو عبادت میں کرو عبادت ات پہ بڑ غور کرنے ضرورت انسان چھ توتی تام عظیم یوتام یہ اللہ تعالیٰ بروٹ کہ آس بند بنت اگر اخ انسان بندگی ہند دائر مز نبر ہی نیر یہ گھس اللہ تعالیٰ سن دربار رسوا یہ گھس خارج انسان سن شرف ات مز کہ انسان آس اللہ تعالیٰ سن کیا بند تو حدیث مبارکس اندر آمت ساری کھت زیادہ قریب اخ بند آسان اللہ تعالیٰ تم سات یم سات سہ سجدس مز آس ام سات ام آسان پن سوری کیا پتھر ترومت پن انا پن بجر پن سوری آسان پتھر ترومت جکیومت آسان رب العالمین بروٹ کن اور یم سات مومن آس مخلص مومن آس اللہ تعالیٰ آس نس ایمان عطا کورمت پتہ آس نماز ہند پابند نماز آس پڑھن اگر سفید صاف شفاف لباس آس لگت سڑکہ پہ کن جائیں نماز واتس اللہ اکبر کر امام ہت کر میت مز تی دی سجدہ کن دی نا دن یہ جامعہ اہل حدیث گو کدل نزدیک اتے بروہ کال ون پتہ آز کیا حالات بروہ کال بہت کلیہ سلفیس مز طالب علم پتہ وچن ات نبر سڑکن پہ تہ لوک آسان ٹاٹ تراون نماز پڑھن یا عیز دہ آز وچن واریاہن جائن تی تر ممکن نبر کن ٹاٹ
جلدی جلدی منٛز سُہ چھُنہٕ تیوٗت صاف آسان کیٚنٛہہ، کیازِ سُہ چھُ آسان ؤرۍ یَس منٛز اَکہِ ساتہٕ اِستعمال گوٚمُت. مگر یُس عیٖز دۄہ چھُ یِوان نٮ۪ماز پَرنہِ، تٔمِس چھِ پَلو زَبردست صاف آسان، تی حظ، سُہ چھا وٕچھان مےٚ چھِ صاف پَلو لٲگِتھ بہٕ دِمہٕ سجدٕ کِنہٕ نہ، أتی دِوُن سجدٕ. اَمہِ ساتہٕ چھُ اللہ تعالیٰ ہَس سٮ۪ٹھاہ قریٖب آسان اِنسان، تَوَے چھِ شُکرٕچ علامت ییٚلہِ اِنسان کیٚنٛہہ بوزِ بشارت رٕژر یَکدَم کَرِ سجدٕ اللہ تعالیٰ ہَس برونٛٹھ، کَرِ سجدے شُکُر، سجدے شُکُر. لِہذا اللہ تعالیٰ ہَن دیُت پَنٕنہِ عبادتُک حُکُم، اوٗبُدوٗ رَبَّکُم، پَنٕنِس رۄبَس کٔرِو عبادت. دُنیاہَس منٛز چھِ أکِس اِنسان سٕنٛز کامیٲبی تہٕ عروٗج ییٚلہِ یہِ اللہ تعالیٰ سٕنٛز عبادت کَرِ. تُہۍ وٕچھِو کیٚنٛہہ لوٗکھ یِم اَمہِ حوالہٕ گُمرٲہی ہِنٛدۍ شِکار گٔمٕتۍ، تِم وَننو تۄہہِ دُنیاہَس منٛز چھُ اَصٕل مقصد حکوٗمت، تِم وَننو تۄہہِ نٮ۪ماز آیہِ ہیٚچھناونہٕ حکوٗمت گژھِ حٲصِل گژھٕنۍ، روزٕ آیہِ تھاوناونہٕ حکوٗمت گژھِ حٲصِل گژھٕنۍ، تِم وَننو تۄہہِ حج آو اَمہِ موٗجوٗب ہیٚچھناونہٕ حکوٗمت گژھِ حٲصِل گژھٕنۍ، بیٛاکھ اَکھ طبقہٕ وَنوٕ تۄہہِ یِم چیٖز آیہِ اَمہِ موٗجوٗب تھاونہٕ لافٲنی گژھِ اِنسان بَنُن، أڑۍ وَننو تۄہہِ وحدت الوجوٗد گژھِ اِنسان تبدیٖل گژھُن وحدت الوجوٗدَس اَندَر، أڑۍ وَننو تۄہہِ نٔے نٔے تعبیٖرات. اللہ تعالیٰ سُنٛد یُس ساروی کھۄتہٕ گۄڈنیُک حُکُم چھُ لُکَن، اوٗبُدوٗ رَبَّکُم، پَنٕنِس رۄبہٕ سٕنٛز کٔرِو عبادت. اَکھ اِنسان چھُ تُہۍ وٕچھِو سُہ تہِ اِنسان بعض اوقات، اللہ تعالیٰ مہ ہٲیِن تۄہہِ، یہِ گژھِ بَد دُعا اگر بہٕ دَپہٕ تُہۍ وٕچھِو، کینٛہہ اِنسان چھِ تِم تہِ کِتابَن منٛز چھُ پوٚرمُت اَسہِ تِہنٛزَن، تِم چھِ دَپان ییٚلہِ ہَسا پھلٲنۍ درجَس پٮ۪ٹھ واتہِ پَتہٕ چھَنہٕ عبادت کَرٕنۍ کِہیٖنۍ. نبی کریٖم صلی اللہ علیہ وسلمو کٔر عبادت ٲخری لَمحَس تام، ٲخری لَمحَس تام، اور ٲخری لَمحَس اَندَر ٲسۍ نبی صلی اللہ علیہ وسلم دُعا کَران، اللہم الحقنی بالرفیق الاعلی، اے میانہِ رۄبہٕ مےٚ رَلٲیزِ تھدِ پایکِس رفیٖقَس سۭتۍ. یہِ چھُنہ دُعا، اور دُعا چھِ عبادت، دُعا چھِ عبادت. اَکھ اِنسان ہیٚکہِ نہٕ عبادتَن نِش بے نیاز گٔژھِتھ زٕہٕنۍ. ییٚلہِ أکۍ اِنسانَن یہِ سونٛچ کہِ وۄنۍ چھَنہٕ مےٚ عبادتٕچ ضروٗرت، زٲنۍزِ تٔمۍ سٕنٛز ہلاکت چھِ سۄے، سُہ گوٚو ہلاک ییٚمۍ سَمٕج وۄنۍ چھَنہٕ مےٚ عبادتٕچ ضروٗرت کِہیٖنۍ. اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن. سُہ کُس چھُ دُنیاہَس منٛز یُس عبادت نِش بے نیاز ہیٚکہِ گٔژھِتھ؟ ہاں، وَش پُش گژھان کُنہِ ساتہٕ، بازر درٛاو آوُر لوٚگ، کانٛہہ چیٖز گوٚوُس، دٔچھُن کھوٚوُر آو مصروٗفیتَس اَندَر، کٲنٛسہِ گانٛگ لوٚگ، کیٚنٛہہ گوٚو، نٮ۪مازِ وقت گوٚو مٔشِتھ، کانٛہہ عبادت گٔے مٔشِتھ، کُنہِ ساتہٕ گوٚو کانٛہہ چیٖز جوٲنی موٗجوٗب، کُنہِ ساتہٕ گوٚو کانٛہہ چیٖز غفلت موٗجوٗب، اور اللہ تعالیٰ سُنٛد چھُ عام معٲفی ہُنٛد اعلان، اے میانیو تِمو بَندو یِمو اِسراف کوٚر پَنٕنِس پانَس سۭتۍ، لا تقنطوا من رحمت اللہ، رۄبہٕ سٕنٛدِ رحمت نِش گٔژھزیو نہٕ نااُمید. شخصا اکھا درخت مےٚ دِ پیغمبر رحمت صلی اللہ علیہ وسلم، بہٕ حظ گوس ہلاک، مےٚ دِیِو سزا، مےٚ گوٚو بوٚڑ جُرُم سرزد. پیغمبر صٲبو فرمووُس پرٛار، جلد بٲزی کیٛاہ چھِ؟ سُہ شخص رُکیو کینٛژَس کالَس، پیغمبر صٲبو پٔر نٮ۪ماز، أمۍ تہِ پٔر، یا بہٕ حظ گوس ہلاک، بہٕ حظ گوس تباہ. فرمٲیِس نٮ۪ماز پٔرِتھ نہ ژےٚ مے سۭتۍ؟ عرض کوٚرُن اہن حظ. فرمٲیِس اِن الحسناتِ یُذْہِبْنَ السَّیِّئَات، نیکی کرنہٕ سۭتۍ چھِ ہُم پرٲنۍ گۄناہ مِٹن سٲری. تٔمۍ اوس نہٕ کانٛہہ تیُتھ گۄناہ کوٚرمُت کیٚنٛہہ یَتھ پٮ۪ٹھ شریعتُک حد آسہِ ہا مُقرر، تیٚلہِ وَنہنَس نہٕ یہِ. تٔمِس اوس پَنٕنہِ جایہِ باسیومُت مےٚ گوٚو کانٛہہ نوٚقُس کانٛہہ گۄناہ گوٚم، اَتھ ما آسہِ کانٛہہ سزا. نبی صلی اللہ علیہ وسلم ہیٚچھنووُس یِتھِس مَسلَس چھُ، نٮ۪ماز پٔرِتھ ژےٚ اَسہِ سۭتۍ، بی آوُکھ رُبُ العالمیٖنَس، ٲدۍ گٔے غلطی، ٲدۍ گوٚو گۄناہ، بی آوُکھ رۄبہٕ سٕنٛدِس دربارَس منٛز، اِن الحسناتِ یُذْہِبْنَ السَّیِّئَات. اِنسان ہیٚکہِ نہٕ زٕہٕنۍ تہِ اللہ تعالیٰ سٕنٛدِ عبادت نِش روٗزِتھ بے نیاز. عبادت کیٛاہ گٔے؟ ابن عباس رضی اللہ تعالیٰ عنہ اوس پرٛژھو، یہِ چھِ جلیل القدر مُفسِر صحابہ کِرامو اَندرٕ تفسیٖر روٚٹمُت أکِس أکِس آیتَس، أکِس أکِس لفظَس، آز رسول اللہ صلی اللہ علیہ وسلم فرماوان العبادتُ فی القرآنِ التوحید، فرماوان ییٚتٮ۪ن تہِ قرآنِ مجیٖدَس اَندَر عبادت لفظ آسہِ تَمیُک معنے چھُ توحید. اوٗبُدوٗ رَبَّکُم وَحِدُوٗ رَبَّکُم، پَنٕنِس رۄبہٕ سٕنٛز کٔرِو عبادت، یعنی پَنٕنِس رۄبہٕ سُنٛد توحیٖد مٲنِو، پَنٕنِس رۄبہٕ سُنٛد کُنٮ۪ر مٲنِو. دُنیاہَس منٛز چھِ عبادت کَران تِم تہِ یِم اللہ تعالیٰ ہَس تہِ چھِ عبادت کَران، غیر اللہَس تہِ چھِ عبادت کَران. دُنیاہَس منٛز چھِ عبادت کَران تِم تہِ یِم رۄبُ العالمیٖنَس سۭتۍ سۭتۍ منٛگنَس اَندَر اَکھ رۄبَس تہِ چھِ منٛگان،
رُبُل عالمیٖنَس بغٲر بیٚیہِ کٲنٛسہِ تہِ چھِ منٛگان، رۄبَس تہِ چھِ سجدٕ کَران تَس بغٲر بیٚیِس تہِ چھِ سجدٕ کَران، رۄبَس تہِ چھِ نفع نۄقصانُک مٲلِک زانان تَس بغٲر بیٚیِس تہِ چھِ نفع نۄقصانُک مٲلِک زانان، یہِ چھِ عبادت زایہِ، یہِ چھِ عبادت زایہِ۔ صحیح حدیث مُبارکَس اَندَر فرمو رسول اللہ صلی اللہ علیہ وسلم قیامت کہِ دۄہ کَرِ اللہ تعالیٰ اعلان اَنا اگن شُرکاے یعنی شِرک، فرمایَکھ بہٕ چھُسو شریٖکو منٛز پنٛنہِ حِصہٕ نِش ساروی کھۄتہٕ زیادٕ بے پَرواے تہٕ بے فِکِر، فَمَن اشرک معی غیری، ییٚمۍ تہِ مےٚ سۭتۍ کانٛہہ شخصا شریٖک آسہِ ٹھہرومُت، ترکتُہُ و شِرکَہُ، پَنُن حِصہٕ چھُس بہٕ تٔمۍ سٕے پُشراوان۔ ییٚلہِ قیامت کہِ دۄہ دَپٮ۪س پَروَردِگارا أڑ نٮ۪ماز پوٚرُم چانہِ خٲطرٕ، دَپٮ۪س یہِ گٔے سٲرٕے ہُمسٕے حِساب، جزا ژھانٛڈ تٔمۍ سٕے نِش، بدلہٕ ژھانٛڈ تٔمۍ سٕے نِش، پَروَردِگارا اوٚڑ دُعا موٚنٛگمٕے ژےٚ تہٕ دَپٮ۪س یہِ میون حِصہٕ تہِ گوٚو تٔمۍ سٕے، سورُے دُعا یُس موٚنٛگمُت ساروٕے بدلہٕ ہیٚتھ تٔمۍ سٕے۔ یہِ گژھِ عبادتھٕے زایہِ، لَین اشرک تہٕ لَحبتن عمل۔ نبی کریٖم صلی اللہ علیہ وسلم فرمان قرآنِ مجیٖدَس اَندَر، اگر حظ تُہۍ شِرک کٔرِو، حالانکہِ پیغمبر صٲب ٲسۍ پاک تہٕ مُنزہ اَمہِ نِش، اَتھ منٛز چھِ سانہِ خٲطرٕ لرزٕنۍ گژھو أسۍ، یہِ گوٚو پیغمبر صٲبَس آو فرماونہٕ، اگر تُہۍ شِرک کٔرِو، نَتہٕ اوس رُبُل عالمیٖن پیغمبر صٲبَن ہُنٛد سورُے برداشت کَران، رُبُل عالمیٖن اوس پیغمبری کریٖم صلی اللہ علیہ وسلم ہُنٛد سورُے برداشت کَران، ییٚتٮ۪ن اللہ تعالیٰ سٕنٛزِ مرضی وَرٲے پیغمبر صٲبو کینٛژَن نفرَن اِجازت دیُت نیٖرِو، رۄب العالمیٖنَس اوس نہٕ منظوٗر۔ اللہ تعالیٰ ہَن کوٚر پیغمبر صٲبَس پٮ۪ٹھ وَہَے اف اللہ عنکہ، معٲفی دِژے رۄب العالمیٖنَن، لِما أزِن تَلوہُم، تۄہہِ کیٛازِ دِژوٕ یِمَن اِجازت؟ اللہ تعالیٰ اوس نہٕ تَتھ اِجازتَس رٲضی کینٛہہ۔ ییٚتٮ۪ن پیغمبر صٲبو صلی اللہ علیہ وسلم بدرِکٮ۪ن قٲدیَن روٚٹ فِدیہِ، پَروَردِگارَس اوس نہٕ یہِ منظوٗر، ہا لولا کِتاب مِن اللہ سبق، رۄبَن فرموس ہے میٛانہِ پیغمبر، اگر نہٕ مےٚ گۄڈَے آسہِ ہا تۄہہِ مُتعلِق فٲصلہٕ کوٚرمُت، اللہ تعالیٰ سٕنٛدِ طرفہٕ یی ہا تیٚلہِ دَردناک عذاب آز۔ اور پیغمبر صٲب صلی اللہ علیہ وسلم فرمو حضرت عُمرَس رضی اللہ تعالیٰ عنہ، اے عُمر، اگر یہِ عذاب آیو ژٕ یوت بَچہِ، اے عُمر، اگر یہِ عذاب آیو ژٕ یوت بَچہِ۔ پیغمبر صٲب سُنٛد ٲسۍ سورُے کینٛہہ رُب العالمیٖن قبوٗل کَران، سٲرسٕے کُنہِ لولا کِتاب مِن اللہ سبق، معٲفی، کانٛہہ معصوٗم انِل خطا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ پٔکٕڑ نہٕ رۄب سٕنٛدِ دربار، اور یہِ چھَنہٕ سہل کَتھ، یہِ چھَنہٕ سہل کَتھ۔ مگر أمِس پیغمبر آخر الزمانَس آو فرماونہٕ، اگر شِرک کوٚرُکھ لَیحبَطَنَّ عَمَلُکَ، عملہٕ گژھِ نَے اَنٛد ہٮ۪تھ ضایہِ، رُب العالمیٖن کٔرِنۍ تَمہِ نِش رٲچھ۔ عبدوا ربکم وحدوا ربکم، توحیٖد مٲنِو پنٛنِس رُب العالمیٖن سُنٛد، تٔتھۍ نٮ۪مازِ چھِ شوٗب یۄس یَتھ توحیٖد آسہِ سۭتۍ، تٔتھۍ حجَس چھِ شوٗب یَتھ توحیٖد آسہِ سۭتۍ، اور تٔتھۍ زکاتَس چھِ شوٗب یَتھ توحیٖد آسہِ سۭتۍ۔ اللہ تعالیٰ بَچٲیِنۍ، شِرک چھِ سۄ بٮ۪مٲرۍ یۄس اِنسانَس اَندَر شِرک آسہِ، پَتہٕ چھُس نہٕ کُنہِ چیٖزٕچ، دوٚیِم چھَس نہٕ کانٛہہ بٮ۪مٲری ضوٚرَتھ، چھَس کٲفی۔ اور توحیٖد چھِ سۄ آفیت، اگر ہَتہٕ بَزَے خٲمی آسنَس مگر توحیٖد آسٮ۪س، اے میٛانہِ بَندٕ، اگر زٔمیٖن و آسمانَس منٛز آسَن چٲنۍ گۄناہ بٔرِتھ، سُہ مہ لقی تٔنی، پَتہٕ سَمکھہَم لا تُشرِکُ بی شیء آ، شِرک آسٮ۪تھ نہٕ کوٚرمُت، لقی تو کا بے قُرابِ ہا مغفِرَتَن، تیوٗت مغفِرت کَرَے یُس ییٚمہِ سۭتۍ زٔمیٖن تہٕ آسمان یی بٔرِتھ، کیٛاہ پَرواے چھُ تٔمِس یُس توحیٖدَس پٮ۪ٹھ آسہِ، اور کٕہٕنۍ تہِ اَمُن چھُنہٕ تٔمِس یُس شِرکَس پٮ۪ٹھ آسہِ۔ اللہ تعالیٰ فرمان عبدوا ربکم، ابن عباس فرماوان اَمیُک معنی چھُے وحیدوا ربکم، توحیٖد مٲنۍزِ پنٛنِس رۄبہٕ سُنٛد، گوٚو توحیٖدُک حُکُم چھُ قرآنِ مجیٖدَس اَندَر ساروی کھۄتہٕ گۄڈنیُک حُکُم، ساروی کھۄتہٕ گۄڈنیُک حُکُم۔ عبادت کیٛاہ گٔے؟ لُغتَن العبادتُ التذلل، لغوی طور پر گٔے عبادت نرمی، تزلل انکسٲری، عٲجزی۔ عربیَس اَندَر چھِ وَنان بعیٖرُن یا طریٖقُن مُعبد، سۄ سَڑک یۄس دَباونہٕ آسہِ آمٕژ، یَتھ پٮ۪ٹھ یہِ آسہِ آمُت واش آسہِ آمُت کَڑنہٕ، اور سۄ آسہِ پَکنہٕ خٲطرٕ ہموار آمٕژ بَناونہٕ۔ اور أمِس اِنسانَس آو وَننہٕ عبادت گٔے تزلل، تزلل کیٛاہ گوٚو؟ اِنکِس سٲری جُکاو رُب العالمیٖنَس برونٛٹھ کَنۍ،
ہر کانٛہہ مرضی اللہ تعالیٰ سٕنٛز پننہِ مرضی پٮ۪ٹھ مقدم، ہر کانٛہہ فرمان اللہ تعالیٰ سُنٛد پننِس قول و قرارس پٮ۪ٹھ مقدم، اور اصطلاحن کل قول او فعل، ہر کانٛہہ سۄ کتھا، ہر کانٛہہ سُہ کلام تہٕ سۄ حرکت، ما یرضی الرب، ییٚمہِ سۭتۍ اللہ تعالیٰ رٲضی گژھِ، یہِ چھِ عبادت. ہر کانٛہہ سۄ کٲم یۄس اِنسان کَرِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ، یَتھ رۄب آسہِ رٲضی، سۄ چھِ عبادت. اعبدوا ربکم، پنٛنِس رۄبہٕ سٕنٛز کٔرۍ زیو عبادت. اور اَمہِ پَتہٕ وٕچھو تۄہہِ اللہ تعالیٰ ہَن چھُ اَکہِ عظیٖم مِنتُک اَتھ سۭتۍ تذکِر جوٗڑمُت، الزی خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرنو. ییٚلہِ اِنسان پٲدٕ چھُ گوٚمُت تیٚلے چھُنہ سورُے، تیٚلے چھُ کَتھ تہِ کَران، تیٚلے چھُ غذا تہِ کھٮ۪وان، تیٚلے چھُ بعض اوقات پنٛنہِ دانٲیی ہِنٛدۍ دَکھ تہِ دِوان. یِتھ پٲٹھۍ مُشرِقیٖن عرب ٲسۍ پنٛنِس پانَس سٮ۪ٹھاہ زیادٕ چالاک سَمجھان، سٮ۪ٹھاہ زیادٕ زیٖرَک سَمجھان، قٲبِل سَمجھان. آز تہِ چھُ دُنیاہَس منٛز لُکھ ایک سے بَڑھ کَر ایک، اَکھ دَپان بہٕ چھُس قٲبِل، بیٛاکھ دَپان بہٕ چھُس اَندِ کھۄتہٕ زیادٕ قٲبِل. اَکھ وَنان مے توٚگ دُنیا کَماوُن، بیٛاکھ دَپان مےٚ توٚگ اَندِ کھۄتہٕ زیادٕ دُنیا کَماوُن، یہِ چھُنہٕ مےٚ نِش کیٚنٛہہ. ہہ أکِس کھۄتہٕ اَکھ، أکِس کھۄتہٕ اَکھ. سُبحان اللہ، اللہ تعالیٰ سٕنٛدۍ بنٛدٕ چھِ یِمَن اَندَر رُبُ العالمیٖن سٕنٛز رضا یا رُبُ العالمیٖن سٕنٛز عبادت، تَمیُک شوق، تَمیُک جذبہٕ کوٗٹ کوٗٹ کَر چھُ بٔرِتھ. اور اللہ تعالیٰ سٕنٛدِس مخلوٗقَس اَندَر چھِ کینٛہہ لُکھ تِم تہِ یِمَن نہٕ عبادت زَن تہِ اَتھ پَتھٕے چھِ یِوان، اللہ تعالیٰ رٔچھتَن اَسہِ تَمہِ منٛز آسنہٕ نِش. اللہ تعالیٰ چھُ فرماوان مےٚ کٔرمو تۄہہِ پٲدٕ، لِہٰذا کٔرِو میٛٲنی یٲژ عبادت. گوٚو پٲدٕ کَرُن چھُ تیوٗت بوٚڑ احسان کہِ اَتھ اگر شُکُر کُنہِ طٔریٖقَس شوٗبہِ، سُہ شوٗبہِ کَمہِ طٔریٖقہٕ؟ عبادت کہِ طٔریٖقہٕ. سُہ چھِ کہِ شوٗبہِ عبادت کہِ طٔریٖقہٕ. اور دوٚیمہِ طرفہٕ تور أسۍ فِکرِ، سُہ ہیٚکہِ نہٕ ہرگِز تہِ معبوٗد ٲسِتھ یُس نہٕ پٲدٕ ہیٚکہِ کٔرِتھ. سُہ ہیٚکہِ نہٕ ہرگِز تہِ معبوٗد ٲسِتھ یُس نہٕ پٲدٕ ہیٚکہِ کٔرِتھ. اروٗنی مازا خلقو من الارض، قرآنِ مجیٖدَس منٛز رُب العالمیٖن چیلینج دِوان مُشرِقیٖن، تُہۍ فرمٲیِکھ ہے پیغمبرِ کٔریٖم صلی اللہ علیہ وسلم، یِمن تُہۍ دُنیاہَس اَندَر اللہ تعالیٰ ہَس بغٲر دُعا چھُو منٛگان، عبادت چھُو کَران، اروٗنی مازا خلقو من الارض، تَلہٕ سا مےٚ ہٲیِو زٔمیٖن منٛز کیٛاہ کوٚرُکھ پٲدٕ. عملہُم شِرکُن فی السماوات، چلو وۄنۍ اگر نہٕ زٔمیٖن کوٚرُکھ پٲدٕ، آسمانَس منٛز چھُکھا أڑ ہن پٲدٕ کَرنَس اللہ تعالیٰ ہَس سودمُت، مَدد کوٚرمُت؟ تَلہٕ سا ہٲیِو اروٗنی اروٗنی رُب العالمیٖن مُطالبہٕ کَران، مےٚ ہٲیِو مازا خلقو من الارض، زٔمیٖن منٛز کیٛاہ کوٚرُکھ پٲدٕ. گوٚو معبوٗد سٕنٛز صِفت گژھِ آسٕنۍ کیٛاہ؟ یہِ گژھِ آسُن پٲدٕ کَرَن وول. اور بنٛد سُنٛد کیٛاہ گژھِ طٔریٖقہٕ آسُن؟ بنٛد چھُ مخلوٗق، اور مخلوٗق سٕنٛز صِفت گژھِ آسٕنۍ یہِ گژھِ آسُن عابِد. مخلوٗق سٕنٛز صِفت گژھِ آسٕنۍ یہِ گژھِ آسُن عابِد. خالقہٕ سٕنٛز صِفت چھِ یہِ گژھِ آسُن معبوٗد. یُس نہٕ خالق سُہ شوٗبہِ نہٕ معبوٗد، یُس نہٕ خالق سُہ شوٗبہِ نہٕ معبوٗد. معبوٗد سٕنٛز صِفت چھِ یہِ گژھِ آسُن خالق، اور أسی یوت نہٕ کیٚنٛہہ، الزی خلقکم، یِم تُہۍ کٔرِو نہٕ پٲدٕ یِتُے یوت نہ، والذین من قبلکم، بیٚیہِ تِم تہِ یِم تۄہہِ برونٛہہ ٲسۍ لُکھ تِم تہِ کٔر نہٕ پٲدٕ. مُفسرین کِرامو فرمو، یعنی اکھ کٔرنو تُہۍ پٲدٕ، بیٚیہِ دُنیاہَس منٛز ییٚمِچ تۄہہِ ضروٗرت چھو تہِ سورُے ہیٚتھ سۭتۍ. وٕچھ حظ، اِنسان کوٚر اللہ تعالیٰ ہن پٲدٕ، ہواہَس پٮ۪ٹھ تھٲوٕن أمۍ سٕنٛز زندگی دار مدار. اگر نہٕ ہوا آسہِ دُنیاہَس منٛز کِہیٖنۍ، تیٚلہِ ما یی وَننہٕ مےٚ کٔرمو تۄہہِ پٲدٕ، یہِ نے زِندَے روٗد نہٕ، أمۍ نے زِندگی ہیٚچھ نہٕ گُزٲرتھٕے کِہیٖنۍ. آب چھُ ضروٗرت، أمِس چھِ پہاڑ ضروٗرت، أمِس چھِ زٔمیٖن ضروٗرت، أمِس چھِ کُلۍ کٔٹۍ ضروٗرت، أمِس چھِ رِزق ضروٗرت. یِم سٲری چیٖز ییٚلہِ مۄیَسر اللہ تعالیٰ ہن تھٲے أکِس اِنسانَس، ییٚلہِ پَنٕنِس أنٛدۍ پٔکِس پٮ۪ٹھ غور کَرِ، یہِ سَمجھِ نہ پٔزۍ پٲٹھۍ چھِ یِم عظیٖم انعام. پَتہٕ ییٚلہِ یی اَسہِ وَننہٕ، والذین من قبلکم، تۄہے اوت نہٕ کیٚنٛہہ، تِمن تہِ یِم تۄہہِ برونٛہہ ٲسۍ، اکھ کٔرۍ تِم اللہ تعالیٰ ہن پٲدٕ، بیٚیہِ یِم تِہِنٛدۍ وسٲیِل ٲسۍ، یِم تِمن زِندگی گُزارنہٕ خٲطرٕ ضروٗرت ٲسۍ، تِم سٲری کٔرۍ کٔمۍ پٲدٕ؟ اللہ تعالیٰ ہن پٲدٕ. والذین من قبلکم لعلکم تتقون، ییٚلہِ تُہۍ أمِس أکِس خالقہِ برحق سٕنٛز، معبوٗدِ برحق سٕنٛز عبادت کٔرِو، پَتہٕ چھِ وۄمید، پَتہٕ چھُ یہِ توقع کہِ تۄہہِ گژھِ تقوا نصیٖب. اور تقوا چھُ دُنیا و آخرت چہِ کامیٲبی تہٕ فلاح بہبوٗدُک راز. تقوا کیٛاہ گوٚو؟ تقوا گوٚو تہِ کَرُن یَتھ پٮ۪ٹھ اللہ تعالیٰ رٲضی چھُ،
تمنش پاتھ روزن یت اللہ تعالیٰ شو ناراض رب العالمین دین استی کرن توفیق یت پر سو رزی تمنش دین نجات یت پر سو ناراض پروردگار اس کر زار پر احسان رب است توحید اس پر قائم تو دائم سن زندگی گس گزرے توحید اس پر موت تو گسن توحید اس پر یہ بس اخری کلمہ اس لا الہ الا اللہ دخل الجنہ اور اس توحید رک اعلان رب العالمین دین پنی عبادت رک توفیق ساری خود گوڑی حکم قرآن مجید اندر اعبدوا ربکم اگر اس رلائت پڑھو نا تیل گو یا ایوہ الناس اعبدوا اگر اس ناس اس پر رکو تیل گو یا ایوہ الناس پتہ گو اعبدوا ربکم عبادت کرو پنی رب سنز اس دین اللہ تعالیٰ پنی عبادت کرنو توفیق پروردگار اس زار پر کرنا اس عبادت کرنو توفیق پیغمبر صاحب فرمو مے آو اختیار دن مے آو اختیار دن ژٕ بن کا پیغمبر تہٕ بادشاہ کِنہٕ پیغمبر تہٕ بندٕ نبی صلی اللہ علیہ وسلم فرمو مےٚ کوٚر پسند کہِ بہٕ بنہٕ اللہ تعالیٰ سُنٛد عبدن و رسولن اکھ رسول بیٚیہِ تتھ سۭتۍ کیاہ بندٕ ملکن رسولن کوٚر نہٕ پیغمبر صٲب پسند کہیٖنۍ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو عبادت چھِ اہم عبادت چھُ خُلاصہٕ زندگی ہُنٛد عبادتہٕ سۭتی چھُ اللہ تعالیٰ أکِس بندس رٲضی سپدان رب العالمین کٔرِن اسہِ تہِ عبادتُک توفیٖق عطا یہِ کینٛژھا أسۍ عبادت رٔنگۍ انجام دِمو تہِ تھٲیِن اللہ تعالیٰ قبوٗل سبحانک اللہم و بحمدک اشہد ان لا الہ الا انت استغفرک و اتوب الیک انشاء اللہ تعالیٰ بیاکھ آیت آسہِ نٔیِس درسس اندر